علی اصغر اوس۔ دپان خوٗن یُس علی اصغرس حلقے مبارکہٕ منٛز جٲری اوس سپدمُت، دپان سُہ اوس تُلان، علی اصغر سٕنٛدِس رویہِ مبارکس اوس متھان، پۄترٕ میانہِ، ژےٚ بنے نہٕ مرنہِ تریش، سرٛانس کیُتھ کتہِ انے آب؟ حضراتو، تاپہٕ تتہِ سیٚکہِ پٮ۪ٹھ تھوٚوُن علی اصغر، یہِ تاپہٕ ژےٚ سیٚکھ اوسُس تُلان، اتھ نازُک تنہِ پٮ۪ٹھ اوس ترٛاوان۔ کیٛاہ اوسُس ودان؟ پوٚترو، یُتھ نہٕ چھے بٲتھ ڈولان، ژےٚ بے دہن نیندرِ نوٚبمٕژ گُلالو۔ کیٛاہ کوٚر مظلوٗمِ کربلان؟ دپان محبو، ادٕ پانہٕ۔ سلام اللہ علیہا پننِس بابس محمد عربی صلی اللہ علیہ وآلہ وسلمس مسجد نبویس منٛز قسم کھٮ۪وان۔ دپان چھَس، بابہٕ، ژےٚ دِژٕکھ مےٚ خبر حسین سٕنٛدِ شہیٖد گژھنٕچ۔ بابہٕ، ژےٚ دِژٕکھ مےٚ خبر حسن مجتبیٰ سٕنٛدِ شہیٖد گژھنٕچ۔ ژٕ چھُکھ رحمت للعالمین۔ چانہِ خٲطرٕ کوٚر پروردگار کریمن زمین آسمان خلق۔ بابہٕ میانہِ، بہٕ پاوٕ یاد، قربان سپنہِ یہِ کوٗر چانٮ۪ن قدمن۔ ییٚلہِ ژےٚ مےٚ اقرار عقد ہیوٚتُتھ، بہٕ ٲسٕس ژھۄپہٕ کٔرِتھ چٲنِس امرس اطاعت کٔرِتھ۔ ژےٚ ووٚنتھم، اے فاطمہ، ژےٚ ما گوٚے دِلس ملالہٕ کہِ مےٚ کوٚروے ژےٚ نکاح تس سۭتۍ یس نہٕ ظٲہری مال متاع دُنیہُک چھُ، ییٚمۍ زن پنُن زِرہ کٕنِتھ میون مہر ادا کوٚر۔ بابہٕ، ژےٚ ووٚنتھم، دوٚپتھم، اے فاطمہ، یہِ چھُ دُنیٲوی صوٗرتس منٛز، مگر اے فاطمہ، چون نکاح چھُ آمُت فلکس پٮ۪ٹھ پرنہٕ۔ عرش چھُ گواہ، ملک چھِ شٲہِد، اور چون مہر چھُ جنت۔ بابہٕ میانہِ، بہٕ چھُسے سُے ژےٚ وعدٕ پاوان یاد، یس کورِ مہر یِوان چھُ دِنہٕ، سُہ چھُ تٔمۍ سُنٛد مِلِک آسان، سۄ چھِ تٔمِچ مٲلِک آسان۔ قسم چھُم بابہٕ میانہِ، چانہِ نوبتُک، اگر بہٕ اژے پگاہ جنتس، توٚتام، یوٚتام نہٕ بہٕ تہِ پانس سۭتۍ پکناوَتھ، یِم تِتھَے کٔنۍ وَدَن حسینس یِتھ کٔنۍ بہٕ وَدَن۔ اللہ تعالیٰ دِیٖنو جزا۔ مےٚ اگر مٲنۍ درٛٲر تُلہِ ہا، بہٕ ہاوہو تۄہہِ پنٕنۍ داغ، کم داغ چھِ اَسہِ پیٚمٕتۍ امام حسینٕنۍ شہادت۔ مےٚ چھِ پتہ کہِ بہٕ یوت ہیٚکہٕ نہٕ دعویٰ کٔرِتھ۔ یۄس کوٗر، یۄس بیٚنہِ، یۄس موج، یُس بوے، یہِ اولاد، یِم سٲری درٛاے نوحہ کران، صبح پٮ۪ٹھٕ شام تام حسینہ، حسینہ کران۔ مےٚ چھُ یقیٖن، بار بار ووٚن مےٚ چھُ یقیٖن، ییٚمہِ ساتہٕ أسۍ وَژھِ وٲنٛجہِ حسینہ وَنو، سانہِ تَتھ آوازِ سۭتۍ آسہِ زینب کبریٰ سٕنٛز تہِ آواز۔ اللہ تعالیٰ کٔرِن تِمن سانٮ۪ن اسلافن مغفرت، یِمو اَسہِ یہِ جاے تھٲو۔ یہِ انقلاب حسینی یاد کرنہٕ خٲطرٕ، سُہ انقلاب یُس 27 رجب شجاع۔